اسلام علیکم دوستو، میانہِ طرفہٕ کٔرۍ تو سٲری وٕچھن وٲلۍ سلام قبول. رِکویسٹ اکھ چھِ، یوٗٹیوٗب چنل چھِ یتھ زن ناو چھُ رِیاض بٹ، یہِ کٔرِو سبسکرایب. رِیاض بٹ چھُ RYAZBHAT بٹ. سون أزیُک ویٖڈیو چھُ رِلیٹِڈ برٛیش کَٹر کُنہِ تہِ مِشیٖن سۭتۍ، ٹھیٖک چھا؟ پرٛٮ۪تھ کُنہِ مِشیٖن سۭتۍ چھُ أزیُک سون ویٖڈیو رِلیٹِڈ. أسۍ چھِ پرٛٮ۪کٹِکٔلی چھِ مےٚ ہٲومٕتۍ کینٛہہ ویٖڈیو یِمن پٮ۪ٹھ ییٚلہِ أسۍ موٹرن کُنہِ تہِ مِشیٖن جنریٹرس سٔروِس چھِ کران، تتھ چھُ آسان گردِ ہِنٛز اکھ لیر کھٔژمٕژ یا مٔنٛزۍ چھُ آسان مُبلیل لیٖکیج کُنہِ جایہِ، پتہٕ چھِ تتھ گرٕ بیٚہوان، بنان چھُ سُہ رب ہِش، ٹھیٖک چھا؟ یا مٔنٛزۍ چھِ أسۍ جنریٹر دِوان ٹایل لاگنہٕ خٲطرٕ نٔدِمبے، تہٕ تتھ چھُ پتہٕ سُہ گرٕد اکھ بیٚہوان، ٹھیٖک چھا؟ تہٕ یہِ گرٕد کیازِ گژھِ جلد از جلد صاف کرناوٕنۍ، سٔروِس کیازِ گژھِ ٹایم ٹُو ٹایم کرٕنۍ. تہٕ آز ہاو بہٕ یِہوے پرٛٮ۪کٹِکلی چھُ مےٚ ہومُت تۄہہِ، آز ہاو بہٕ تھیرٹِکلی کِتھ کٔنۍ چھِ کیاہ چھِ وَنان یہِ ہیٖٹ لاس کَتھ پٮ۪ٹھ چھِ ڈِپینٛڈ کران، کیاہ کیاہ چھُ اَصلی گژھان، ٹھیٖک چھا؟ ندیٖم صٲب چھُ رِکویسٹ کران یی نزدیٖک تھوڑا. اگر اَسہِ اِنجن ایٚسمبلی چھِ یہِ آسان، کُنہِ تہِ اِنجنٕچ ایٚسمبلی آسہِ یہِ، ٹھیٖک چھا؟ تہٕ اَتھ آسہِ بِہِتھ یِتھ کٔنۍ اکھ، یا گۄڈٕ نِمو أسۍ یِتھٕے کٔنۍ ژھورُے اکھ اِنجن، پَتہٕ نِمو، ٹھیٖک چھا؟ پَتہٕ ییٚلہِ اَتھ گرد بیٚہوان چھُ تھوڑا، گردِ ہِنٛز لِیر اکھ بیٚہوان چھِ یا مُبلیل اگر لیٖکیج آسہِ گژھان، پَتہٕ چھِ تَتھ گرد بیٚہوان، بَنان چھِ اکھ یِہوے چھِ باسان سۄ رَب ہِش، رَبہِ ہِنٛز اکھ لِیر ہِش چھِ بیٚہوان تَتھ، ٹھیٖک چھا؟ یہِ کیازِ گژھِ جلدی صاف کَرٕنۍ، ٹھیٖک چھا؟ تہٕ یۄس زَن ییٚتٮ۪ن سون میٹیٖریَل چھُ، یُس زَن اَسہِ یُس زَن اَکھ اَکھ پرٛاپَرٹیٖز، یۄس زَن ہیٖٹ لاس چھِ، ٹھیٖک، ہیٖٹ لاس چھِ واریاہَن پرٛاپر کَنڈِشَنَن پٮ۪ٹھ ڈِپٮ۪نٛڈ کَران، واریاہَن پرٛاپَرٹیٖزَن پٮ۪ٹھ. مگر وٕنۍکٮ۪س کَرٕ بہٕ اَکھ پرٛاپَرٹی تۄہہِ برونٛہہ کَنہِ پیش، یُس زَن زَبردست مین اِمپاٹَنٛٹ پرٛاپَرٹی یَتھ زَن وَنان چھِ تھٔرمَل کَنڈَکٹِوِٹی، ٹھیٖک چھا؟ تھٔرمَل کَنڈَکٹِوِٹی اَمیُک مطلب کیٛاہ گوٚو؟ تھٔرمَل کَنڈَکٹِوِٹی یَتھ میٹیٖریَلَس زیادٕ آسہِ، تَمیُک مطلب گوٚو سُہ میٹیٖریَل چھُ زیادٕ ہیٖٹ لاس کَران، جلدی جلدی ہیٖٹ لاس کَران، ٹھیٖک چھا؟ اگر وۄنۍ کُنہِ میٹیٖریَلَس آسہِ تھٔرمَل کَنڈَکٹِوِٹی کَم، سُہ میٹیٖریَل چھُ کَران وارٕ وارٕ ہیٖٹ لاس، ٹھیٖک چھا؟ یِتھَے کٔنۍ ییٚلہِ أسۍ فار ایٚگزامپٕل، یہِ چھُ سون میٹیٖریَل، چاہے یہِ کَمیُک آسہِ بَنیومُت، کاسٹ آیرَنُک بَنیومُت آسہِ، سِٹیٖلُک آسہِ بَنیومُت، سٹین لیس سِٹیٖلُک آسہِ بَنیومُت، یا اَلمونیمُک آسہِ اِنجَن بَنیومُت، عام طور پَر چھِ آسان کاسٹ آیرَنٕکۍ، کیٛازِ یہِ چھُ واریاہ کیٛاہ چھِ وَنان اِفیکٹِو آسان، اَتھ چھِ تھٔرمَل کَنڈَکٹِوِٹی اَصٕل. تھٔرمَل کَنڈَکٹِوِٹی چھَنہٕ ساروی کھۄتہٕ زیادٕ اَتھ کینٛہہ، تہٕ مگر یہِ گژھِ نہ دَرُن تہِ اَتھ کہِ یۄس زَن اَتہِ ہیٖٹ جَنریٹ چھِ گژھان، ٹھیٖک چھا؟ فار ایٚگزامپٕل أسۍ نِمو کاسٹ آیرَنُک، ٹھیٖک چھا؟ یۄس اَتھ تھٔرمَل کَنڈَکٹِوِٹی، یُس زَن ہیٖٹ لاس چھِ آسان، ہیٖٹ ٹرٛانَسفَر چھِ ڈایریکٹلی پرٛپوشنَل ٹُو آسان تھٔرمَل کَنڈَکٹِوِٹی. فار ایٚگزامپٕل مےٚ تھوٚو کے چھِ تھٔرمَل کَنڈَکٹِوِٹی، ٹھیٖک چھا؟ ییٖژاہ کُنہِ میٹیٖریَلَس تھٔرمَل کَنڈَکٹِوِٹی زیادٕ آسہِ، تیٖژاہ گژھِ ہیٖٹ ٹرٛانَسفَر، تیٖژاہ کَرِ ہیٖٹ جلدی جلدی لاس، ٹھیٖک چھا؟ وۄنۍ ییٚلہِ یہِ یِتھٕے کٔنۍ وِدآوُٹ لِیَر اوس کانٛہہ گَرٕد وَرٕد چھَنہٕ، فار ایٚگزامپٕل یَتھ اِنجَنَس پٮ۪ٹھ یہِ گۄڈنٮ۪تھ فِگَر اے یَس منٛز چھِ وِدآوُٹ ڈَسٹ، ٹھیٖک چھا؟ فِگَر بی یَس منٛز چھُ وِد ڈَسٹ، ٹھیٖک چھا؟ ییٚلہِ یَتھ منٛز اِیَر چھُ لَگان یَتھ سۭتۍ، یَپٲرۍ چھِ آسان اِیَر، ٹھیٖک چھا، اِن کَنٹیکٹ اِنجَنَس سۭتۍ چھِ آسان اِن کَنٹیکٹ اِیَر، ٹھیٖک چھا، ایٹماسفِیَر، یُس زَن ییٚمہِ منٛز ہیٖٹ چھِ گژھان، یہِ چھِ گژھان جلدی لاس، ٹھیٖک چھا؟ جلدی کَران چھُ یہِ میٹَل چھُ کَران جلدی ہیٖٹ ٹرٛانَسفَر پنٛنہِ باڈی پٮ۪ٹھٕ یَتھ ہَوہَس کُن، ٹھیٖک چھا؟ گوٚو یہِ چھُ روزان، اَمیُک مطلب گوٚو ٹھَنٛڈٕ، ٹھیٖک چھا؟ ییٚلہِ وۄنۍ کانٛہہ لِیَر اَتھ بیٚہوان چھِ، ٹھیٖک چھا، یُس یہِ لِیَر اَتھ بیٚہوان چھِ گَردِ ہِنٛز لِیَر، یہِ چھِ آسان اِنسُلیٹِنٛگ، گَرٕد چھِ آسان اِنسُلیٹِنٛگ میٹیٖریَل. اِنسُلیٹِنٛگ میٹیٖریَل مطلب گوٚو یہِ چھُنہٕ ہیٖٹ لاس کَران، کیٛاہ چھِ وَنان ہیٖٹ ٹرٛانَسفَر پنٛنہِ مٔنٛزۍ دِوان گژھنہٕ کِہیٖنۍ، یعنی کہِ یۄس زَن اِنجَنَس منٛز ہیٖٹ چھِ آسان سۄ گژھِ ہا ٹرٛانَسفَر، مگر تَتھ چھُ رُکاوان یِہوٚے اَکھ لِیَر، یہِ چھُنہٕ تَتھ دِوان نٮ۪بَر ایٹماسفِیَرَس کُن گژھنہٕ کِہیٖنۍ، ییٚمہِ کہِ وجہ سۭتۍ سۄ ہیٖٹ چھُ روزان سٲرٕے اِنجَنَس منٛز، تہٕ ییٚمہِ کہِ وجہ سۭتۍ سٲنۍ اِنجَن چھِ ہیٖٹ اَپ گژھان. یِہوے وجہ چھُ سٲنۍ اِنجَن چھِ ہیٖٹ اَپ گژھان. ییٚلہِ تہِ تُہۍ وٕچھِو پنٛنٮ۪ن اِنجَنَن پٮ۪ٹھ گَرٕد بِہِتھ یا کانٛہہ کُنہِ ٹایپٕچ رَب لیٚمب ویٚمب، ٹھیٖک چھا، تہٕ سۄ کٔرِو زیادٕ کھۄتہٕ زیادٕ جلد از جلد صفٲیی کَرنٕچ کوٗشِش، ٹھیٖک چھا؟ تہٕ
تاکہِ ہیٖٹ ٹرٛانَسفَر گژھِ زیادٕ، ٹھیٖک چھا؟ تہٕ یُس یہِ رَبہِ ہُنٛد یہِ میٹیٖریل چھُ یہِ آسان اِنسُلیٹِنٛگ میٹیٖریل، یہِ چھُنہٕ پانَس منٛز دِوان ہیٖٹ ٹرٛانَسفَر نٮ۪بَر کُن گژھنہٕ کِہیٖنۍ، ٹھیٖک چھا؟ تہٕ ییٚمہِ کہِ وجہ سۭتۍ سٲنۍ اِنجَن چھِ پَتہٕ ہیٖٹ اَپ گژھان تہٕ یِم پَتہٕ اوٚوَر ہالِنٛگ پٮ۪وان چھِ جلدی گژھٕنۍ جلدی کَرٕنۍ، تَتھ چھِ آسان رِنٛگہٕ گٔمژٕ ڈیمیج، ٹھیٖک چھا؟ اِنجَن چھُ آسان ڈیمیج، سِکریچِس چھِ آسان گٔمٕتۍ ڈیمیج، یا میکزِمَم کَمپٕلینٛٹ چھِ یِوان سٲنۍ اِنجَن ہَسا چھِ گژھان ہیٖٹ اَپ، ٹھیٖک چھا؟ وجہ چھِ آسان یی، ٹھیٖک چھا؟ وجہ چھِ آسان یی، یِم کیٛاہ چھِ وَنان، اَتھ چھِ آسان اَکھ لِیَر بِہِتھ اِنسُلیٹِنٛگ مِٹیٖریل، یا مٔنٛزۍ چھُ پھَمب وَمب تہِ بیٚہوان سانٮ۪ن برٛیش کَٹَن، سُہ تہِ چھُ جلدی اَتھ جلد اَز جلد اَمہِ منٛز نٮ۪بَر نیُن کٔڑِتھ، ٹھیٖک چھا؟ مےٚ چھِ پوٗرٕ اُمید یہِ ویٖڈیو تہِ کھَسہِ سانٮ۪ن وٕچھَن والٮ۪ن پَسنٛد، باقٕے وَسلام.